السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ اَسہِ پَرُن وۄلُر سَر، اَمِکۍ چھِ أسۍ کَران آز یِم سوال۔ گۄڈٕنیُک چھُ گٲرۍ، یِمَن پٮ۪ٹھ چھِ اَسہِ لیکھُن لۄکٕٹ نوٹ۔ گٲرۍ چھِ وۄلرٕچ اَکھ اَہَم پٲداوار۔ اَتھ أنٛدۍ پٔکۍ اَکثر لوٗکھ چھِ گارٮ۪ن پٮ۪ٹھ اوزکہٕ چلاوان۔ گٲرۍ چھِ کٔنٛڈۍ ہٮ۪تھ تہِ کٕننہٕ یِوان تہٕ پھٕٹرٲوِتھ تہِ۔ دوٚیِم چھُ پَچھَن۔ سَرَن منٛز روزَن والٮ۪ن یٲگۍ ٲبی جانوَرَن چھِ قٕسٕم، مگر سارنٕے چھِ پَچھَن وَنان۔ سارنٕے پَچھَن کیٛاہ گوٚو؟ یہِ آبَس منٛز یٲگۍ جانوَر روزان۔ پَچھَن ماز چھِ تقریٖباً سارنٕے پَسنٛد۔ پَچھَن چھُ وَل واش سۭتۍ زِندَے رَٹنہٕ یِوان۔ ترٛیٚیِم چھِ وۄلرٕچ گاڈ۔ وۄلرٕچ گاڈ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ وۄلرٕچ گاڈ چھِ وۄزُل چٲنٛٹۍ کٔرِتھ ہنا کرٛہِنۍ رنٛگ آسان۔ وۄلرٕچ گاڈ چھِ سٮ۪ٹھاہ مَزٕدار آسان۔ اکثر ہٲنز چھِ یِمنٕے گاڈَن ہٕنٛدۍ ذٔریعہٕ پَنُن اوزکہٕ کماوان۔ تہٕ گوٚبرا سَمجھَس منٛز، یِم چھِ لیکھان پنٛنہِ کاپی پٮ۪ٹھ۔